کٲشِرۍ بنٲیِکھ نِندرِ مٕتۍ۔ اَسہِ اوس اَمہِ برونٛٹھ سیٖزنُک رٮ۪تھ، ثواب کماونُک رٮ۪تھ، سُہ گوٚو ماہِ رمضان۔ مگر مےٚ باسیو، ییٚمہِ آیہِ فیس بُکس پٮ۪ٹھ فتوا بٲزی گٔے، کٲشُر چھُنہٕ وۄنۍ تیوٗت کہن رٮ۪تن شۄنٛگان، یوٗت یہِ ماہِ رمضانس سووُکھ۔ یہِ بنووُکھ کٲہِل، یہِ بنووُکھ نِندرِ موٚت۔ اَسہِ ٲس ماہِ رمضانس منٛز زیادٕ کرٕنۍ عبادت، زیادٕ کرٕنۍ ذِکِر۔ اَسہِ اوس شاہ ہمدانن تحفہٕ دیُتمُت، مگر بدقسمتی چھِ، اور أسۍ بنٲیِکھ تَمہِ آیہِ کٲہِل، اَسہِ کٔرٕکھ تَمہِ آیہِ گایڈنس۔ کیازِ وۄنۍ چھُکھ درٛٲمٕتۍ زیادٕ پہمتھ، تیٚلہِ ٲس برونٛٹھ کہاوت اکھ، دپان ٲسۍ، 12 کُلی 13 میٹھ۔ نتہٕ گژھِ آسُن 12 مزدوٗرن میٹھ اکھ۔ مگر دپان تیٚلہِ ٲس کہاوت، اتھ چھُ بنیومُت 12 کُلی 13 میٹھ۔ 12 چھِ مزدوٗر، 13 چھِ۔ مےٚ باسان اتھ گوٚو ادلہِ بدل۔ 12 مقتدی، 13 مفتی۔ وۄنۍ روٗز اَسہِ محلن تہٕ علاقن تہٕ مسجدن منٛز، اتہِ روٗزۍ وۄنۍ 12 یِم حظ یِم مقتدی۔ 13 چھِ وۄنۍ مفتی آسان۔ اکھ دِوان اکھ فتوا، بیاکھ دِوان بیاکھ فتوا۔ نتیٖجہٕ درٛاے، أسۍ کٲشِرۍ بنٲیِکھ کٲہِل۔ أسۍ دوٗرٲیِکھ نٮ۪مازو نِش۔ أسۍ دوٗرٲیِکھ عبادتہٕ نِش۔ أسۍ نہ سٲنۍ محترم بیان کران۔ یِمو خٲر چو کامیو نِش رُکٲیِکھ أسۍ۔ دِلہٕ منٛز کوٚرُکھ اَسہِ نیکی ہُنٛد جذبے نٮ۪بر۔ وجوہات چھِ، تِمن چھُ خۄداے سٕنٛدِ بارگاہس منٛز جواب دیُن۔ یِم تۄہہِ ہُہ تہِ نہٕ جٲیِز، یہِ تہِ نہٕ جٲیِز، ہۄتھ تہِ چھو نہٕ دٔلیٖلٕے، یتھ تہِ چھو نہٕ دٔلیٖلٕے۔ اور کٲشِرۍ کٔرِکھ تیٖتۍ تیٖتۍ کٲہِل، وۄنۍ چھُ دپان، ہتا وۄنۍ کوٚت گژھو نٮ۪مازِ، ییٚلہِ نہٕ ہۄتھ تہِ دٔلیٖلٕے، ییٚلہِ نہٕ یتھ تہِ دٔلیٖلٕے، ییٚلہِ نہٕ ذِکرِ تہِ دٔلیٖلٕے، ییٚلہِ نہٕ وۄنۍ کتھ دروٗدس تہِ دٔلیٖلٕے، ادٕ وۄنۍ پرٕ نہٕ بہٕ نٮ۪ماز۔ مگر گۄناہ چھُ تِمن مُفتین، یِمو یِمن یہِ دِلن منٛز یہِ تذبذُبُک شِکار بنوو۔ وٕچھِو، حضوٗرو فرموو صلی اللہ علیہ وسلمو، اگر ژٕ نماز صبحن پرکھ نا باجماعت، پتہٕ کرکھ ذِکِر، یوٗت کال آفتاب کھسہِ، پتہٕ پرکھ زٕ رکعت نماز اشراق، اکہِ حجُک، اکہِ عمرہُک ثواب چھُ۔ شاہ ہمدانس لوٚگُس بلاے، أمۍ دیُتُے ژےٚ ہۄتھ منٛز دیُتنَے دعایہِ صبح، نمازِ فرض فجرٕکہِ برونٛٹھ، تَمہِ پتہٕ دیُتنَے اورادِ فتحیہ۔ أمۍ دیُتُے، یِنہٕ تُہۍ دٔپِو، أمۍ اوٚن یہِ پنُن۔ وٕنکیٚس چھِ ٹایمٕچ قلت۔ اگر ژےٚ بہٕ وٕنۍ دعایہِ صبحس پٮ۪ٹھ اکھ اکھ کلمہٕ دِمے ژےٚ بہٕ حدیث ڈاؤن لوڈ کٔرِتھ۔ اگر ژےٚ بہٕ اورادِ فتحی کلمات، بابا، یِم کٕم سُنہری کلمات چھِ، یِم نبی اکرم صلی اللہ علیہ وسلمن پانہٕ تہِ چھِ ورد کٔرمٕتۍ یا فرموو، یُس یہِ ورد کرِ، تٔمِس کوتاہ ثواب۔ شاہ ہمدانن چھِ یِم ہُش مُشس منٛز أنۍمٕتۍ کینٛہہ۔ تُہۍ چھا حظ کتھ سمجھ یِوان؟ مگر سمجھو، قرآنن ووٚن اَسہِ، آفتاب کھسنہٕ برونٛٹھ کٔرِو ذِکِر۔ نبی تاجدارن تہِ ووٚن، یُس یہِ ذِکِر کرِ، أمِس کوتاہ ثواب۔ ؤنِو، میانہِ کن چھُو خۄدا۔ یِم سٲنۍ بُزرگ اسلاف ٲسۍ وۄنۍ ذِکِر کران صبحن نمازِ برابر، فجرٕ برونٛٹھ تہِ فجرٕ پتہٕ تہِ۔ یِم چھا قرآن حدیثس پٮ۪ٹھٕے عمل کران کِنہٕ نہ؟ بے شک۔ کران چھا حظ کِنہٕ نہ؟ بے شک۔ اور تمہِ پتہٕ علماء کرام کران بیان کہ آفتاب لوسنہٕ برونٛٹھ چھِ یِوان نمازِ عصر، نمازِ ظہر۔ یہِ تہِ چھُ خۄداے سُنٛد ذِکِر۔ اور یِم امہِ پتہٕ یا امہِ برونٛٹھ ذِکِر کرِ، یہِ تہِ چھُ اتھ آیت کِس دٲیرس منٛز یِوان۔ وَمِنَ اللَّيْلِ فَسَبِّحْهُ۔ علماء مفسر لیکھان، دپان اکھ چھُ نمازِ مغرب یِوان تہٕ نمازِ مغرب پتہٕ ذِکِر، نمازِ عشاء تہٕ عشاء پتہٕ ذِکِر، یا عشاء برونٛٹھ تہِ ذِکِر، نمازِ تہجد برابر صبح کِس صادق ٹایمس تام۔ وَمِنَ اللَّيْلِ فَسَبِّحْهُ چھُ أتھۍ دٲیرس منٛز یِوان۔ ییٖژاہ ہٮ۪کتھا چھے کر۔ پتہٕ چھُ لاسٹس ونان، وَأَدْبَارَ السُّجُودِ، پانٛژن وقتن سجودن پتہٕ۔ اور سجودس کوٚر معنی، یہِ کوٚر نہٕ مےٚ تہٕ ژےٚ کینٛہہ۔ بخاری چھِ گواہ، عربی پٲٹھۍ جلد نمبر 2، صفحہ نمبر 719، ورق نمبر 360، سطر نمبر 15 تہٕ 16۔ باب ما جاء فی وسبح بحمد ربک قبل طلوع الشمس۔ امام بخارین چھُ بابٕے یِہوٚے بنوومُت۔ سبحان اللہ۔ راوی چھُ حضرت مجاہد، عن مجاہد قال ابن عباس، حضرت مجاہد کران روایت۔ دپان حضرت عبداللہ بن عباسن فرمو، أمره، اتھ آیتس منٛز دیُت سٲنِس نبی تاجدارس خداین حکم، أن يسبح في أدبار الصلوات كلها۔ یا رسول اللہ، ژٕ کر برابر پانٛژوٕنی وقتن فرض نمازو پتہٕ ذکر۔ سبحان اللہ۔ دپان، وقوله، ییٚمہِ آیت سۭتۍ، وأدبار السجود۔ ژٕ کر پانٛژن وقتن فرض نمازو پتہٕ ذکر۔ گوٚو، پانٛژن وقتن ذکر کرُن چھُ خداے سُنٛد حکم۔ نمازو پتہٕ ذکر کرُن چھُ خداے سُنٛد حکم۔ اور نمازو پتہٕ ذکر کرُن چھُ خود نبی تاجدار سُنٛد حکم۔ بے شک۔ جوانو بوٗزِو، تُہۍ چھِو اپارِ یپارِ فیس بُکس پٮ۪ٹھ سکالر یِوان، تُہۍ چھِو یِم ذہنٕے ڈالان۔ تُہۍ چھِو باسان، ظٲہرن اوسُکھ تھوٚومُت یہِ ٹھُپِس تل دیٖن۔ وۄنۍ درٛاے فلٲنی سکالر، فلٲنی ڈاکٹر، فلٲنی انجینئر، فلٲنی عالم، فلٲنی مفتی، فلٲنی حافظ، یِمو تُل ٹھوٚپ تھوٚد۔ وۄنۍ درٛاو آرجِنل نوٗن۔ کہِ 750 ؤرین اوس یہِ تیٚلہِ ڈُپلِکیٹ، نعوذ باللہ۔ چیف جسٹس کشمیر، قاضی القضاۃ، امام اعظم ثانی، بابا داؤدی خاکی رحمت اللہ تعالیٰ، علامہ عصر، حضرت میر حیدر تلمُلی رحمت اللہ تعالیٰ، یِمن بڑٮ۪ن عٲلمن تہِ اوس نہ دیٖن فکرِ توٚرمُت۔ أزکٮ۪ن توٚر فکرِ۔ بخدا چھُو دھوکہ۔ میانیو جوانو، ایمانس چھُو گِنٛدان۔ میانیو جوانو، بربٲدی چھُو کران۔ مہ کٔرِو اندھی تقلید فیس بُک مفتین تہٕ سکالرن تہٕ انجینئرن تہٕ ڈاکٹرن۔ یِم تۄہہِ غلط گایڈنس چھِو کران، خبر کتہِ چھِ آسان تِم بِہِتھ، بیٹھکہِ منٛز یا کچنس منٛز یا لایبریری منٛز، ژےٚ چھُے کٔشیٖرِ منٛز ذہن ڈالان۔ ژےٚ ییٚتہِ اولیاء کشمیٖرو دیُتُے، ژٕ روز تٔتھۍ پٮ۪ٹھ ڈٔٹِتھ۔ آ، ژےٚ چھے تحقیٖق کرٕنۍ، وَلہٕ پکھ، کتھ لیبارٹری منٛز نِژٕ سٲنۍ بُزرگن ہٕنٛدۍ طریٖق، پتہٕ انُکھ کٕم مفتی چھی انٕنۍ، کٕم مولوی چھی انٕنۍ، پتہٕ وٕچھ یہِ اَسہِ بُزرگو دیُت تہِ چھا صحیح کِنہٕ نہٕ۔ تحقیٖق کر۔ بہٕ چھُسے فی الحال ژےٚ سُہ بُجہِ ہُنٛد سترخوان ونان۔ وَلہٕ کھول۔ پانٛژو وقتو پتہٕ درود، پانٛژو وقتو پتہٕ ذِکر کرٕنۍ، درود پرُن۔ یہِ چھُنہٕ بُزرگو اَسہِ دیُتمُت کینٛہہ۔ تِمو ہیٚچھنٲے أسۍ، مگر اصل چھُ اَسہِ دیُتمُت 1450 ؤری حضرت رسول اکرم صلی اللہ علیہ وسلم۔ جامع ترمذی کھول، عربی پٲٹھۍ جلد نمبر 2، صفحہ نمبر 185، 186، ورق نمبر 93، صفحہ نمبر 185 سطر نمبر 33، 34، 35، صفحہ نمبر 186 سطر نمبر 1، ابواب الدعوات، باب ما جاء فی جامع الدعوات عن رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ امام ترمذی چھُ بہترین طریقہٕ، یہِ چھُ حدیثٕچ حالت کران أتی بیان۔ دۄن جاین کوٚرُن ترمذیَس منٛز بیان۔ أکِس جایہِ دوٚپُن، "هذا حدیث حسن صحیح"، بیٚیِس جایہِ دوٚپُن، "هذا حدیث حسن"۔ حسن حدیث تہِ چھُ ایکسپٹ، صحیح حدیث تہِ چھُ ایکسپٹ۔ بوٗزِو حدیث۔ عن فضالة بن عبید، حضرت فضالہ ابن عبید کران روایت۔ دپان، قال بينا رسول الله صلى الله تعالى عليه وسلم قاعدا۔ اکہِ دۄہ چھُ ٹوٹھ نبی اسہِ منٛز تشریف تھٲوِتھ مسجد نبیس منٛز۔ تشریف چھُ تھٲوِتھ۔ اذ دخل رجل فصلى۔ شخصا اکھ ژاو مسجد منٛز، أمۍ پٔر نماز۔ ییٚلہِ نماز پٔرٕن، محدث لیکھان، کلمات پٔرِن نہٕ کینٛہہ۔ یِتھ کٔنۍ أسۍ چھِ پران، أسۍ کٲشِرۍ چھِ پران، کلمات پٔرِن نہٕ کینٛہہ۔ نہ پوٚرُن أمِس نبی لولاک صلی اللہ علیہ وسلمس پٮ۪ٹھ درود۔ سیوٚدُے کٔڑِن اَتھٕ نٮ۪بر، راوی حدیث کران بیان۔ کیٛاہ ووٚنُن؟ فقال اللهم اغفر لي وارحمني۔ دوٚپُن، خدایا، مےٚ کر مغفرت، مےٚ کر رحم۔ أزکٮ۪ن جوانن دِتُکھ تصور، یِم تہِ چھِنہٕ کلماتٕے أڑۍ پران۔ آ گیا، فرصت چھس نہٕ، کٕہٕنۍ پرابلم چھِ۔ اگر أمِس یہِ دَپہِ ہے، مےٚ آو پِشاب، مےٚ چھِ مجبوٗری، کٕہٕنۍ گۄناہ چھُ۔ مگر یہِ چھُ تَتھ وَنان، ہے، یہِ چھُیی نہٕ۔ یہِ چھُ بحث کران اورٕ، ہے، یہِ چھُیی نہٕ۔ وٕچھ حظ، حضور صلی اللہ علیہ وسلم چھُ مازاگ چشمو أمِس جوانس وٕچھان، أمِس شخصس وٕچھان۔ أمۍ پٔر نماز، کلمات پٔرِن نہٕ کِہیٖنۍ، تسبیحات پٔرِن نہٕ کِہیٖنۍ، نہ پوٚرُن نبی تاجدارس پٮ۪ٹھ درود۔ اگر دیٖن یی آسہِ ہا، حضور دی حظ گژھ۔ مگر قسم با خدا، جامع ترمذی کھول کر دیکھو میرے جوانو، ییٚلہِ نبی تاجدارن یہِ وُچھ، راوی حدیث کران بیان، حضور دِتُس کرٛٮ۪کھ۔ فقال رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، عجلت ایھا المصلی۔ ہو نماز پرن والے، ژےٚ کیازِ کوٚرُتھ جلدی؟ اللہ۔ کٔمِس ووٚن؟ أزکہِ پٮ۪ٹھ یِم ہنٛگتہٕ منٛگے آسن مسجد منٛز ژلان، زٲنۍزیو نبی تاجدارن دِژ کرٛٮ۪کھ۔ کیازِ تۄہہِ بوٗزوٕ نا حدیث؟ وُچھ کیٛاہ ووٚنُس؟ عجلت ایھا المصلی۔ او نماز پرن والے، ژےٚ کیازِ کوٚرُتھ جلدی؟ وُچھ، پتہٕ دِژنس تربیت۔ اذا صلیت، ییٚلہِ ژےٚ نماز پرٮ۪کھ، فقعدت، أتھی تھٲوزِ تشریف۔ فاحمد اللہ بما ھو اہلہ۔ پتہٕ کٔرۍزِ خۄداے سُنٛد حمد بیان، ذکر کٔرۍزِ، ذکر و اذکار کٔرۍزِ، ییٚمیُک یہِ حقدار چھُ، ییٚمیُک یہِ اہل چھُ۔ ثم صل علی۔ امہِ پتہٕ دِژنس تعلیٖم، دوٚپنس، امہِ پتہٕ پٔرۍزِ مےٚ پٮ۪ٹھ درود۔ سبحان اللہ۔ ییٚلہِ سلام پھِرُتھ، تشریف تھٲوزِ، ژٔلزِ نہٕ کینٛہہ۔ خۄداے سُنٛد کٔرۍزِ حمد، خۄداے سُنٛد کٔرۍزِ ذکر۔ پتہٕ پٔرۍزِ مےٚ پٮ۪ٹھ درود۔ ثم ادعہ، ادٕ کٔرۍزِ دعا۔ یہِ چھُ نبی تاجدار تعلیٖم دِوان، بوٗزِو وۄنۍ راوی کیٛاہ کران بیان۔ فرماوان، ثم صلی رجل آخر بعد ذلک۔ امہِ پتہٕ آو بیٛاکھ شخص اکھ، أمۍ تہِ پٔر نماز۔ امہِ پتہٕ کوٚرُن نماز سلام پھِرِتھ، فحمد اللہ، خۄداے سُنٛد کوٚرُن حمد بیان، وصلی علی النبی صلی اللہ تعالیٰ علیہ وسلم۔ امہِ پتہٕ پوٚرُن نبی تاجدارس درود۔ فرماوان حضور چھِس نا وُچھان، حضور دِژٕس کرٛٮ۪کھ۔ فقال لہ النبی صلی اللہ تعالیٰ علیہ وسلم، حضور دِتُس کرٛٮ۪کھ، ایھا المصلی، ہو نماز پرن والیا، ادع، منٛگ دعا۔ دۄیہِ لٹہِ ووٚنُس، ادع، منٛگ دعا، تجاب، چون دعا گژھِ قبوٗل۔ سبحان اللہ۔ گارنٹی دِژنَے، سرٹیفکیٹ دِژنَے نبی اکرم صلی اللہ تعالیٰ علیہ وسلم۔ اگر نمازو پتہٕ ذکر آسٮ۪کھ کران، نمازو پتہٕ تسبیح آسٮ۪کھ بیان کران، نمازو پتہٕ آسٮ۪کھ خۄداے سُنٛد یاد کران، ذکر کران، پتہٕ پرٮ۪کھ نبی تاجدار سٕنٛدِس ذاتِ اقدسس پٮ۪ٹھ درود، صحیح حدیث منٛز فرمونے، چون دعا گژھِ قبوٗل۔ سبحان اللہ۔ اسہِ کٲشرٮ۪ن ووٚنُکھ غلط، اسہِ کٲشرٮ۪ن کٔرٕکھ غلط گایڈنس۔ أسۍ چھِ أڑۍ دَپان، ہے، یہِ چھُے نہٕ ٹنلہِ اَپارِ۔ اَہَن، اَسہِ کیٛاہ کَرُن؟ ٹنلہِ اَپارِ آسہِ ہا، بارڈر اَپارِ آسہِ ہا، کَتہِ آسہِ ہا، ہمیں ان چیزوں کو کیا کرنا ہے؟ اَسہِ چھُ رسوٗلِ تاجدار سٕنٛز تعلیٖم 1450 ؤری تہٕ بُزرگانِ دیٖنو ووٚن کٔشیٖرِ منٛز، اَسہِ پَزِ یِمنٕے بُزرگانِ دیٖنن ہٕنٛدِس دِتمٕتِس طریٖقس پٮ۪ٹھ پَکُن۔ بے شک۔ اگر تۄہہِ کُنہِ جایہِ شک چھُو، کٔرِہُکھ تحقیٖق، یِمو چھا غلط کُنہِ جایہِ ووٚنمُت؟ گوٚو پانٛژو وقتو پتہٕ نماز پرُن قرآنُک حُکُم، پانٛژو وقتو نمازو پتہٕ ذِکِر کرٕنۍ خۄداے سُنٛد حُکُم۔ وارٕ بوٗزِو، پانٛژو وقتو نمازو پتہٕ ذِکِر کرٕنۍ تہٕ نبیَس درود پرُن نبی کریم سُنٛد دیُتمُت طریٖقہٕ۔ وۄنۍ دٔپِو تُہۍ، نہ حض، نبی صٲب اوسا ذِکِر کران؟ واریاہ چھِنہ ہے، تٔمۍ چھا کٔرمٕژ؟ ابو داؤد کھوٗلِو، عربی پٲٹھۍ جلد نمبر اول، صفحہ نمبر 184، ورق نمبر 92، سطر نمبر 18 تہٕ 19، کتاب الصلاۃ، باب صلاۃ الضحیٰ۔ حضرت سماک کران روایت، بیٚیہِ چھُ صحیح حدیث۔ مےٚ پرٛژھ أکِس صحابہ صٲبس نبی صٲبنِس، حضرت جابر بن سمرہ۔ جابر بن سمرہ اوس نبی تاجدارس سۭتۍ سۭتۍ پکان۔ دوٚپُس، "اے جابر، کیٛاہ حض ژےٚ وُچھتھا نا یہِ نبی رحمت صلی اللہ علیہ وسلم نمازو پتہٕ أتھی جاے نمازِ پٮ۪ٹھ تشریف تھاوان ذِکِر کرنہٕ خٲطرٕ؟" کِنہٕ أزکٮ۪ن ہٕنٛدۍ پٲٹھۍ ؤتھِو تہٕ ژلو؟ آز بنووُکھ تیُتھ ماحول، أڑۍ چھِنہٕ وۄنۍ دۄیہِ خٲر تہِ کران۔ تِم چھِ دپان، "اَسہِ کوٚر کیٛاہ تام کمال، السلام علیکم ورحمۃ اللہ، السلام علیکم ورحمۃ اللہ۔" تھکھ کران دروازس پٮ۪ٹھ، ژاس کران، امام صٲبس دِوان مِس کال، "بہٕ درٛاوسے۔" ہتو تٔمِس کیٛاہ گژھِ؟ نۄقصان گوٚوُے ژےٚ، گاٹہٕ گوٚوُے ژےٚ۔ تُہۍ چھا توجہ مے کُن؟ امام صٲبس کیٛاہ گژھِ چانہِ نیرنہٕ سۭتۍ؟ پتہٕ آسان بِہِتھ ون تھڑن پٮ۪ٹھ، پتہٕ آسان بِہِتھ حمامس منٛز۔ أسۍ پھِران تسبیح سبحان اللہ، سبحان اللہ۔ یہِ پھِران فیس بُکٕچ تسبیح۔ کتہِ کیٛاہ؟ خدا جب دین لیتا ہے تو عقلیں چھین لیتا ہے۔ ہاں، أسۍ تہِ چھِ قٲیِم۔ أسۍ اہل سنہ والجماعت۔ اگر کٲنٛسہِ مجبوٗری درٛاے، سُہ درٛاو ذِکِر کرنہٕ، گۄناہ گار گژھِ نہٕ کینٛہہ۔ پِشاب آسٮ۪س آمُت، گۄناہ گار گژھِ نہٕ کینٛہہ۔ تٲجلی کٲم پیٚیَس، مگر دین اس کا نام مت کرو۔ لُکن ما ؤنِو دیٖن چھُ یِہوٚے، دیٖن چھُ یِہوٚے، سُنت چھُ یِہوٚے، حُکُم چھُ یِہوٚے۔ نمازو پتہٕ ٲسِو ذِکر اذکار کران تہٕ بیٚیہِ ٲسِو نبی کریٖمس دروٗد پران۔ بے شک۔ وٕچھِو، حضور صلی اللہ علیہ وسلمس متعلق صحیح حدیث صاحب حضرت جابر بن سمرہ کران بیان۔ ییٚلہِ ووٚنُس حضرت سماکن، ژےٚ وٕچھتھا نبی تاجدار تشریف تھاوان تہٕ ذِکر کران؟ دوٚپنس، قال نعم کثیرا، اکہِ لٹہِ نہٕ کینٛہہ، کثرت سان۔ سبحان اللہ۔ تہٕ نبی تاجدار صلی اللہ علیہ وسلم اوس مےٚ اکہِ دۄہ صبحٕچ نماز پران۔ ییٚلہِ صبحٕچ نماز اوس پران، یہِ اوس نہٕ تھوٚد وۄتھان توٚتام کینٛہہ۔ حتی تطلع الشمس، یوٚت کال نہٕ آفتاب اوس کھسان۔ ییٚلہِ آفتاب اوس کھسان، تۄہہِ بوٗزوٕ ٲدۍ تہِ، پتہٕ اوس نبی تاجدار صلی اللہ علیہ وسلم اشراق پٔرِتھ وۄتھان۔ دوٚپُن، یوٚت کال نہٕ آفتاب اوس کھسان، توٚتام ٲسۍ نہٕ جاے نمازِ پٮ۪ٹھ تھوٚد وۄتھان۔ ہاں، یہِ تہِ چھُ ثٲبت۔ کُنہِ ساتہٕ گٔے مجبوٗری، کُنہِ سفرس نیرُن، دٔستی ٲسۍ نیران۔ کُنہِ ساتہٕ ٲسۍ صاحب صٲبن واز پران تہٕ تہِ تہِ ٲسۍ کران۔ مگر اکثر ٹایم ٲسۍ تِم نمازو پتہٕ ذِکر کرنس دِوان۔ أسۍ کیٛاہ بنو؟ أسۍ چھِنہٕ وۄنۍ تِمن تتھ وقتس منٛز، تتھ وقتس منٛز یُس برکتُک وقت چھُ آسان، یُس نوٗرُک وقت چھُ آسان، تتھ منٛز چھُ شۄنٛگِتھ آسان۔ أسۍ چھِ 9 بجہِ پتہٕ نِندرِ وۄتھان۔ کاش اگر ژٕ ذِکر کرِ ہا، یہِ اوسُے شاہ ہمدانن دیُتمُت باخۄدا باخۄدا سُہ وظیفہٕ، اگر ژٕ یہِ ادا کرِ ہاکھ، وٕچھ۔ أسۍ چھِنہ دایہِ صُبحس منٛز، تُہۍ چھِو وۄنۍ دایہِ صُبح کُس وۄنۍ؟ ییٚتہِ چھِنہ دِوان آز لچھ تہِ چھِ آمدنی، 1.5 لچھ چھِ آمدنی۔ ہتو حض افو، اَسہِ نہٕ برکتھٕے۔ ہتو ووٚتھُکھ کٔژِ بجہِ صُبحن نِندرِ؟ 9 بجہِ۔ وَن سا برکت کتہِ یی؟ وٕچھِو برکت کتھ۔ وارٕ بوٗزِو۔ ابو داؤد شریف یتھ منٛز چھُ الخصائص الکبریٰ ہس منٛز حدیث۔ علامہ امام جلال الدین سیوطی علیہ الرحمن، حضرت عبداللہ بن عمر کران روایت۔ دپان، بہٕ چھُس نبی پاک صلی اللہ علیہ وسلم خدمتس منٛز بِہِتھ، شخص اکھ آو۔ دوٚپُن، یا رسول اللہ صلی اللہ علیہ وسلم، مےٚ نِش چھُ دُنیا ژوٚلمُت، مےٚ نِش چھُ دُنیاہن بُتھ پھِرمُت، مےٚ چھَنہٕ برکتھٕے گژھان۔ حضورو دیُت تھوڑا تم ہیوٗ، فرموہس، ملکن ہٕنٛز تسبیح چھُکھا پران؟ دوٚپُن، نہ حض۔ بیٚیہِ دیُتُکھ تم ہیوٗ۔ اچھا، تسبیح ہُنٛد خزانہٕ چھُکھا پران؟ دوٚپُن، نہ حض۔ فرمونس، نیر گژھ، طلوع فجر، 4:30 صبح، طلوع فجر، ییٚمہِ ساتہٕ صادق ٹایم بانگ چھِ گژھان، أتھۍ چھِ ونان طلوع فجر۔ گژھ طلوع فجر صادق ٹایمہِ وِزِ 100 مرتبہ پر سبحان اللہ و بحمدہ، سبحان اللہ العظیم و بحمدہ، استغفر اللہ و اتوب الیہ۔ دُنیا یی ژےٚ کُن رسوا تہٕ ذلیل بٔنِتھ۔ ژےٚ چھُے نہٕ دُنیاہس پتہٕ پتہٕ پکُن، دُنیا پکہِ ژےٚ پتہٕ پتہٕ۔ ژےٚ چھُے نہٕ رۄپین پتہٕ پتہٕ پکُن، رۄپیہِ پکن ژےٚ پتہٕ، اگر ژٕ یہِ وظیفہٕ کمایکھ۔ قسم با خدا، اتھ حدیثس اندر، اتھ روایتس اندر عبداللہ بن عمر رضی اللہ تعالیٰ عنہما فرماوان، دپان، مٔنٛزۍ گوٚو کینٛہہ ٹایم، تہِ چھنہٕ پَے رٮ۪تھ گوٚوا، کوتاہ کال گوٚوا۔ دپان، بہٕ چھُس نبی پاکن ہٕنٛدِس خدمتس منٛز تشریف تھٲوِتھ، یہِ شخص آو وۄنۍ کرٛٮ۪کہٕ دِوان دِوان، سلام کٔر۔ دوٚپُن، یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، ہتا حض تیٖژ کٔرٕم خداین برکت، تیٖژ کٔرٕم خداین یٲری، وۄنۍ چھُس پریشان، تھاوٕ کتہِ؟ سبحان اللہ۔ اوے لیکھان علماء، اوے لیکھان مشایخ، اوے لیکھان عارف باللہ، دپان یِمن رزق تنگی آسہِ، یِمن بے برکتی آسہِ، تِمن پزِ سُلہِ ؤتھِتھ یِم کلمات 100 مرتبہ پرُن۔ پروردگار کرٮ۪کھ رزقس برکت، پروردگار کرٮ۪کھ کاروبارس برکت۔ کٲشرٮ۪و، یہِ اوسوٕ تۄہہِ شاہ ہمدانن دیُتمُت تحفہٕ، نبی پاکن ہُنٛد گفٹ اوس تۄہہِ دیُتمُت، مگر اسہِ ژھُن ترٲیتھٕے، اسہِ کٔر شاہ ہمدان سٕے لیکہٕ، اسہِ دوٚپ تٔمِس توٚگ نہٕ ییٚتہِ دیٖنٕے پھٲلاوُن۔ اڑیو دوٚپ تٔمۍ پھٲلٲو گمرٲہی، اڑیو دوٚپ تٔمۍ پھٲلٲو بدعت۔ نہ جانے کیٛاہ کیٛاہ کلام تہٕ کیٛاہ کیٛاہ الزام چھِ أمِس شاہ ہمدانس تہٕ اولیاءن، مگر خۄد نہٕ پران کینٛہہ، تحقیق نہٕ کران کینٛہہ۔ وٕچھِو، تٔمۍ اوسُے ژےٚ سُہ وظیفہٕ دیُتمُت، واللہ۔ ژےٚ چھےٚ پَے ثواب کوتاہ چھُ؟ اگر ژٕ صُبحن چھُکھ وارٕ کارٕ سُلہِ وۄتھنٕے، بانگ بوٗزِتھ، یہِ مسجد منٛز پَر سۄنتس زٕ رکعت تہٕ دِ کرٛٮ۪کھ، سبحان اللہ و بحمدہ، سبحان اللہ العظیم و بحمدہ، استغفر اللہ و اتوب الیہ۔ ژےٚ چھےٚ پَے ژٕ کوتاہ ثواب زینکھ؟ اَکٮ۪ن گژھی رزقس برکت، گژھ، بہٕ چھُسے گارنٹی سان ونان، ییٚژھِ تہٕ پژھِ پرکھ نا، ژٕ وٕچھ چٲنِس کاروبارس کۭژاہ برکت گژھِ۔ بیٚیہِ چھو پتہٕ ثواب کوتاہ میلہِ۔ بخاری شریفس اندر چھُ حدیث، صحیح بخاری، عربی پٲٹھۍ، جلد نمبر دوم، صفحہ نمبر 948، ورق نمبر 474، داوٗد، سطر نمبر 607، کتاب الدعوات، باب فضل التسبیح۔ یہِ حدیث اوٚنمُت امام مسلمن، صحیح مسلم، عربی پٲٹھۍ جلد نمبر دوم، صفحہ نمبر 344، ورق نمبر 172، سطر نمبر 14 تہٕ 15، باب فضل التہلیل والتسبیح والدعاء۔ یعنی متفق علیہ حدیث چھُ۔ عن ابی ہریرہ رضی اللہ تعالی عنہ، حضرت ابو ہریرہ کران روایت، ان رسول اللہ صلی اللہ تعالی علیہ وسلم قال، فرمو رسول کریم صلی اللہ تعالی علیہ وسلم، من قال سبحان اللہ وبحمدہ فی یوم 100 مرہ، یم دۄہس منٛز پوٚر سبحان اللہ وبحمدہ 100 مرتبہ، فرمو، حطت خطایاہ، پروردگار کرِ سٲری خطا معاف۔ سبحان اللہ۔ وان کانت مثل زبد البحر، اگر سمندر کِس پٔسِس برابر آسہِ۔ اللہ۔ ان کانت مثل زبد البحر، سمندر کِس پٔسِس برابر۔ سٲری گۄناہ کرٮ۪س رۄب معاف، گۄناہ صغیرہ۔ بے شک۔ یہِ چھا حض کم کینٛہہ؟ امہِ پتہٕ أسۍ چھِ پران سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ تُہۍ چھِو پَے حدیث کتہِ چھُ؟ یِمن دٔپِو، پٔرِو، پٔرِو۔ ہنٛگہٕ تہٕ منٛگَے ٲسۍزیو نہٕ فیس بُکس پٮ۪ٹھ چرکارِ لگاوان، ہے، ہُہ چھُنہٕ جٲیزٕے، ہُہ ہتھ چھَنہٕ دٔلیٖلٕے۔ آپ لوگ پڑھتے نہیں ہیں۔ یِمو کھوٚت میٲنِس بابس تقصیر، یِمو کھوٚت سانٮ۪ن اسلافن تقصیر۔ تِمن چھُ شاہ ہمدانن گایڈنس کٔرمٕژ۔ بخاری کھوٗلِو، عربی پٲٹھۍ جلد نمبر دوم، صفحہ نمبر 1165، 1129، ورق نمبر 565، سطر نمبر 1 تہٕ 2، کتاب التوحید والرد علی الجہمیہ وغیرہم۔ یہِ حدیث صحیح مسلم، عربی پٲٹھۍ جلد نمبر دوم، صفحہ نمبر 344، ورق نمبر 172، سطر نمبر 22، 23، باب فضل التہلیل والتسبیح والدعاء۔ اتھ راوی حضرت ابو ہریرہ۔ عن ابی ہریرہ رضی اللہ تعالی عنہ قال، قال رسول اللہ صلی اللہ تعالی علیہ وسلم، کلمتان حبیبتان الی الرحمن۔ فرموو، زٕ کلمہٕ چھِ رحمانس ٹٲٹھۍ۔ خفیفتان علی اللسان۔ نماز کتہِ پرو؟ ٹھیک چھُ۔ خفیفتان علی اللسان، زیوِ پٮ۪ٹھ چھِ یِم لوٚتۍ۔ ثقیلتان فی المیزان، میزانس منٛز چھِ یِم گوٚبۍ۔ فرمووُکھ، تِم زٕ کلمات کٕم چھِ؟ سبحان اللہ وبحمدہ، سبحان اللہ العظیم۔ باخدا میانیو جوانو، جامع ترمذیس منٛز چھُ جلد نمبر دوم، صفحہ نمبر 183، ورق نمبر 92، سطر نمبر 30 تہٕ 31۔ اور باب چھُ باب فضل تسبیح۔ تُہۍ چھا توجہ مےٚ کُن؟ باب ما جاء فی فضل التسبیح والتکبیر والتہلیل والتمہید۔ أتھۍ منٛز چھُ امام ترمذیَن ووٚنمُت۔ عن جابر رضی اللہ تعالی عنہ قال، قال رسول اللہ صلی اللہ تعالی علیہ وسلم، من قال سبحان اللہ العظیم وبحمدہ غرست لہ نخلۃ فی الجنہ۔ ییٚمۍ اَکہِ لَٹہِ پوٚر سبحان اللہ العظیم وبحمدہ، جنتس منٛز چھُ پروردگار کُل رُوان۔ اللہ۔ تُہۍ چھا کتھ سمجھ یِوان؟ صحیح مسلم کھوٗلِو، عربی پٲٹھۍ جلد نمبر اول، صفحہ نمبر 192، ورق نمبر 96، سطر نمبر 6، 7، 8، کتاب الصلاۃ، باب ما یقال فی الرکوع والسجود۔ عائشہ صدیقہ فرماوان، حضور ٲسۍ کثرت سان پران، سبحان اللہ وبحمدہ، استغفر اللہ واتوب الیہ۔ مےٚ کوٚرمس عرض، یا رسول اللہ، تُہۍ کیازِ یِم کلمات کثرت سان پران؟ فرمٲنِم، عائشہ، مےٚ چھُ پروردگارن ووٚنمُت، ژٕ لبکھ اُمتس منٛز نشٲنی اکھ۔ از لٔب مےٚ سۄ نشٲنی، اوے چھُس بہٕ کثرت سان پران۔ سۄ نشٲنی چھےٚ یِہے، اذا جاء نصر اللہ والفتح ورأیت الناس یدخلون فی دین اللہ افواجا فسبح بحمد ربک واستغفرہ انہ کان توابا۔ یہِ چھُ حدیث۔ محدث کوٚر شرح، خۄدا صٲبن ووٚن نبی صٲبس، اذا جاء نصر اللہ والفتح، ییٚلہِ خۄداے سُنٛد نصر یعنی مدد یی، بیٚیہِ یی فتح۔ ورأیت الناس یدخلون فی دین اللہ افواجا، ژٕ وٕچھکھ لُکھ کِتھ کٔنۍ گژھن جوک در جوک دیٖنس منٛز شٲمِل۔ ژٕ کیٛاہ کرکھ پتہٕ تَمہِ ساتہٕ ییٚلہِ ژٕ وٕچھکھ؟ فسبح، ژٕ کٔرۍ زِ خۄداے سُنٛد تسبیح بیان۔ حضور ٲسۍ پران سبحان اللہ، بحمد ربک، بیٚیہِ کٔرۍ زِ حمد۔ حضور ٲسۍ پران وبحمدہ۔ پتہٕ کیٛاہ چھُ؟ واستغفرہ، بیٚیہِ کٔرۍ زِ خۄدایس کُن استغفار۔ حضور ٲسۍ پران استغفر اللہ انہ کان توابا، پروردگار چھُ توبہٕ قبوٗل کران۔ حضور ٲسۍ پران واتوب الیہ۔ یِمے سٲری کلمات دِتۍ ژےٚ شاہِ ہمدانن، دوٚپنے پَر صُبحن۔ اورادِ فاتحہ دِتنے، نمازو پتہٕ ذِکر دِتنے، درود دِتنے۔ یِہوٚے چھُ طریٖقہٕ۔ بہرحال عرض اوسُس کران، میانیو عزیزو، یِم لوٗکھ نماز پران برائے کرم، کلمات 10 ٲسِو پران، درود 10 ٲسِو پران، سکوٗن سان ٲسِو نماز پران، پتہٕ ٲسِو دعایہِ خٲر۔ ہتا ژایہِ وۄنۍ مسجد، اکھ گٔے تِم یِمن نہٕ شیطانن دیُت اژنَے، یِم شیطانن اپٲرۍ ویرگلٲے، تِم ؤتھۍ نہٕ بسترو منٛز تھوٚد کینٛہہ۔ تُہۍ ہے ؤتھوٕ، وۄنۍ کٔرِو بیٚیہِ محنت رژھا، تَلہ ٲخرت کٔرِو آباد۔ یا ایھا الذین آمنوا، اے ایمان انن والیو، لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ۔ یُتھ نہٕ تُہۍ پنُن مال تہٕ اولاد خداے سٕنٛدِ ذِکرِ نِش، ذِکر نماز چھا، پانٛژو وقتو نمازو پتہٕ ذِکر چھا، یُتھ نہٕ رُکایو۔ ومن یفعل ذلک، یُس اکھ رُکووُن، فاولئک هم الخاسرون۔ پروردگارا، اَسہِ دِ ذِکر کرنُک توفیق، سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ رۄبا، اَسہِ دِ مسجدن منٛز باجماعت نماز پرنُک توفیق، اَسہِ دِ اورادِ فاتحہ پرنُک توفیق، اَسہِ دِ دعایہِ صبح پرنُک توفیق، اَسہِ دِ نمازو پتہٕ ذِکر و اذکار تہٕ درود پرنُک توفیق، اَسہِ دِ دعا منٛگنُک توفیق۔ خدایا، اَسہِ کر اصلُک ہدایت، سانٮ۪ن جوانن کر ہدایت، یِم منشیاتٕکۍ شکار، رۄبا، تِمن کر حفاظت، یِم نمازو نِش دوٗر آمٕتۍ، تِم بناوُکھ بانماز۔ خدایا، سانٮ۪ن ماجن بیٚنٮ۪ن کر پردٕ پوشی۔ وصلی، بیٚیہِ چھِ اَسہِ واریاہو ییٚتٮ۪س أسۍ یِمو اوس دعا، یِمن چھُ باب صٲب بٮ۪مار، خدایا کر شفایہِ کاملہ۔ بیٚیہِ کٔرۍ محترمو اَسہِ بیان، أمِس چھُ غلام نبی صٲب، خدایا سارنٕے کر شفایہِ کاملہ۔ خصوصاً چھُ أمِس باب صٲب بٮ۪مار، رۄبا کرُس شفایہِ کاملہ۔ خدایا کیٛاہ کمی گژھِ، کرُس شفایہِ کاملہ۔ جلد جلد کرُکھ صحت یاب۔ تمام بیمارن سان، حٲضِر بیمارن سان، یِمو یِمو دعا کرنہٕ خٲطرٕ ووٚن تِمن بیمارن سان۔ پروردگارا، بیٚیہِ کر پروردگارا بے اولادن اولاد عطا۔ یتھ جماعتس کر یٲری، یِمو یتھ لول بوٚر تِہنٛدٮ۪ن خانن بر لول۔ وصلی اللہ تعالی علی خیر خلقہ محمد وعلی آلہ وصحبہ اجمعین۔